بسم اللہ الرحمن الرحیم۔ وٕٹھۍ میٲنۍ ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خۄش آمدید۔ آز چھِ أسۍ اکھ نوٚو سبق پران، ییٚمیُک عنوان چھُ نستہٕ پھُپھٕج۔ یہِ چھِ اکھ لُکہٕ کتھ اکھ۔ اتھ منٛز چھِ ترٛےٚ کردار، حبہٕ، نبہٕ تہٕ خۄجہِ۔ حبُن کردار وٕچھِتھ، حبٕنۍ چالٲکی وٕچھِتھ یی تۄہہِ اسُن، نبٕنۍ بے کسی تہٕ بے بسی وٕچھِتھ یی تۄہہِ تٔمِس متعلق انصاف۔ یِتھے پٲٹھۍ خۄجہِ سُنٛد استحصٲلی کردار وٕچھِتھ گژھِ تۄہہِ تٔمۍ سٕنٛز ضد پٲدٕ، تٔمِس خلاف نفرت پٲدٕ، تِکیازِ سُہ اوس اکھ استحصٲلی عنصر اکھ۔ تہٕ سبق شروع کرنہٕ برونٛہہ وٕچھو أسۍ اَمِکۍ کینٛہہ الفاظ یِم پٮ۪ٹھ کَنۍ دِتھ چھِ، تہٕ أسۍ وٕچھو اَمیُک معنی کیٛاہ چھُ۔ قٲفل۔ قٲفل گوٚو ٹاٹھیو بچو چٲلۍ ہاوَن وول، اَجہِ مٮ۪نٛگہِ ٹوٗپۍ تھاوَن وول، یعنی کِبری۔ حٲل گوٚو عادت۔ بیٚہوال۔ بیٚہوال گوٚو کٲم کار نہ کرن وول۔ ژکھ گٔے شرارت۔ پھی گوٚو شک۔ پھرٛاٹھ، البانہِ پھالہٕ سۭتۍ زٔمیٖن واینٕچ رٕکھ۔ تھپہِ تھارِ گوٚو بامبرِ، جلدی منٛز۔ پُرن، سُہ زٔمیٖنہِ ژکُل یتھ پٮ۪ٹھ مکانہٕ بناونہٕ یِوان چھُ۔ یِم ٲسۍ بارٕنۍ جورا۔ أکِس اوس ناو حبہٕ تہٕ بیٚیِس نبہٕ۔ نبہٕ اوس سیٚدٕ ہوٚل تہٕ قٲفل۔ ٹاٹھیو بچو، یِم ٲسۍ زٕ بارٕنۍ، حبہٕ تہٕ نبہٕ۔ حبہٕ اوس واریاہ محنتی تہٕ جکھن وول، مگر نبہٕ اوس سیٚدٕ ہوٚل، تٔمِس اوس کٲف، سُہ اوس اَجہِ مٮ۪نٛگہِ ٹوٗپۍ تھاوَن وول۔ سُہ اوس اَجہِ مٮ۪نٛگہِ ٹوٗپۍ تھاوان۔ حبہٕ اوس زیٖرک تہٕ جکھن وول۔ حبہٕ اوس واریاہ محنتی، سُہ اوس واریاہ چالاک۔ گرس منٛز اوسُکھ دۄہے دنٛد وزُن آسان۔ یِمن ٲسۍ آسان گرس منٛز دۄہے فتنہٕ تہٕ فساد، لڑایہِ تہٕ جھگڑٕ، تِکیازِ حبہٕ اوس محنتی تہٕ جکھن وول، نبہٕ اوس بے کرتوٗت، نبہٕ اوس قٲفل، نبہٕ اوس سیٚدٕ ہوٚل۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کتھٕے مانان۔ لہذا نبس اوس نہٕ وٮ۪ژنٕے حبُن کینٛہہ، سُہ اوس سیٚدٕ ہوٚل تہِ تہٕ قٲفل تہِ۔ ٲخٕر پیوکھ بیوٚن بیوٚن نیرُن تہٕ لاسٹس درٛاے تِم الگ الگ۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گرٕ کرنہِ، اما پوٚز نبس وول شِکسن نال۔ حبہٕ اوس محنتی، تٔمۍ کوٚر گرٕ رٕتۍ پٲٹھۍ۔ محنتی انسان چھُنہٕ زانٛہہ بنٛد گژھان، محنتی انسان چھُ ہمیشہِ کامیاب گژھان۔ تہٕ حبہٕ اوس قٲفل، سُہ اوس بے کرتوٗت، سُہ اوس سیٚدٕ ہوٚل، تہٕ نتیٖجہٕ درٛاو یی، تٔمِس آیہِ ذلت، تٔمِس آیہِ شِکست، تٔمِس آیہِ غُربت۔ ییٚلہِ وُٹھن متھُن سوٚمب، انِمہٕ تہِ بیٹیوس نہٕ تہٕ گوٚو أکِس خۄجس نِش۔ ییٚلہِ نہٕ نبس وۄنۍ پننہِ سیٚدٕ ہوٚل تہٕ قٲفل آسنہٕ سببہٕ، بے کرتوٗت آسنہٕ سببہٕ کِہیٖنۍ میوٗل نہٕ، غذا تہِ میوٗلُس نہٕ، تٔمِس آیہِ غُربت، سُہ گوٚو پتہٕ أکِس خۄجس۔ خۄجہِ ٲسۍ پرٛٲنِس زمانس منٛز بڑٕ سرمایہ دار آسان، أمیٖر لوٗکھ آسان۔ دوٚپنس، أمۍ نبن دوٚپ أمِس خۄجس، کیٛاہ ووٚننس؟ خۄجہِ صٲب، 60 رٹتن طلبس۔ دوٚپنس، ہتہٕ حظ خۄجہِ صٲب، کرکھ نا مہربٲنی، مےٚ رٹکھ نا طلبس ژٕ؟ خدمت ہا کرہے، بہٕ کرہے ژےٚ خدمت۔ یہِ چھُس ونان یہِ بے کرتوٗت نبہٕ۔ گرِ کرے نہٕ حبس خدمت تہٕ وۄنۍ کرے اتہِ أمِس خۄجس۔ وٕچھ تہ وۄنۍ کیٛاہ نیرِ، بے کرتوٗت چھُنہٕ کُنہِ جایہِ کامیاب گژھان۔ کامیاب چھِ ہمیشہِ محنتی لوٗکھ گژھان، محنتی طالبہِ علم چھِ کامیاب گژھان۔ وٕچھ تہ برونٛہہ کُن کیٛاہ سپدیو أمِس۔ خۄجن دوٚپُس، مےٚ چھُ مۄہنیوٗ ضروٗرت، مگر مےٚ گژھِ سُہ مۄہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژکھ کھسہِ۔ دوٚپُس، ہے، بہٕ تہِ اوسُس مۄہنیوٗ ژھانٛڈان، مےٚ تہِ مۄہنیوٗ ضروٗرت چھُ، مگر شرط چھُ یہِ چیٖز کہِ مےٚ گژھِ سُہ نفر آسُن، سُہ مۄہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ کٲم کرنس پٮ۪ٹھ شرارت کھسہِ۔ بیٚیہِ کیٛاہ ووٚنُس خۄجن، بوٗزتو، ییٚمہِ ساتہٕ ژکھ کھسٮ۪س، تَمہِ ساتہٕ ژٹس بہٕ نس۔ شرط چھُس بیٚیہِ یہِ، اگر أمِس مۄہنِوِس کُنہِ ساتہٕ ژکھ کھٔژ، تہٕ بہٕ ژھٕنس تَمہِ ساتہٕ نس ژٔٹِتھ۔ یہِ ووٚن سُے یوت نہٕ خۄجن کینٛہہ، البتہ خۄجہِ اوس تَتھ پٮ۪ٹھ عمل کران، سُہ ژَٹہِ ہَس تہِ برابر نس۔ تہِ وٕچھِو تُہۍ پانَے سبقس منٛز۔ نبن دوٚپُس، وۄنۍ کیٛاہ چھُس نبہٕ وَنان خۄجس واپس جواب؟ دَپان چھُس، مےٚ حظ یہِ شرط منظوٗر۔ دوٚپُن، حضرت، خۄجہِ صٲب، مےٚ چھُ شرط منظوٗر، اگر مےٚ شرارت کھسہِ تہٕ تُہۍ ژٔٹِو مےٚ نس۔ یہِ مون وۄنۍ نبن۔ خۄجن کوٚرُس طلب مُقرر تہٕ بیوٗٹھ نبہٕ مٔہنی گٔری کرنہِ۔ تہٕ طلب گوٚو، طلبٕچ کتھ گٔے، تنخواہ گوٚوُس مُقرر۔ تیٚلہِ ٲسۍ برٛونٛہہ دِوان طلب، پتہٕ ٲسۍ دِوان دانہِ یا مکٲے۔ سُہ اوس طلب آسان أمِس مٔہنِس۔ أمِس گوٚو طلب مُقرر تہٕ وۄنۍ بیوٗٹھ یہِ اَتھٮ۪ن خدمت کرنہِ۔ ٹاٹھیو بچو، یہِ چھِ اکھ مزٕدار دٔلیٖل۔ آز گوٚو یُتُے تہٕ صُبحن پرو بیٚیہِ ہن تہٕ ٲسِن اِجازت۔ خدا حافظ۔